بہٕ ہا ٲسٕس دَپان غنیہ، یہِ جمشید اوس وَنان، دَپان اوس یہِ گُلشن آسہِ پَکان تہٕ بیٚیہِ چھُ أمِس یہِ موج سۭتۍ تہٕ بیٚیہِ چھَس کۄس تامَتھ بیٛاکھ زٔنۍ، خبر کۄس۔ راتھ تام اوس تٔمِس دود، راتھ تام اوس نہٕ تٔمِس بَنان تھوٚد وۄتھُن تَنزٕ ماجہِ۔ خبر وۄنۍ کِتھ پٲٹھۍ یی یور، یِمَن آسان ژَکہِ ناٹہٕ کھیٚنہِ نہ، پَتہٕ گژھان ٲکھِتھ رِشتہٕ دارَن ہُنٛد۔ مےٚ حظ چھے سٲرٕے پَتہ۔ اَتے کٔرٕتھ کٲم أمِس کَسایَس نِش گوٚوُکھ۔ اگر میون مانہِ ہٮ۪کھ زنٛگہٕ ژور ہیٚیہِ ہَس آز۔ آز گوٚوُم بَڑٕ شوق یِمَن زنٛگَن ہُنٛد۔ مےٚ دوٚپ، اَکھ کَرو کٲم، یِم کنزوہکھ یِم زنٛگہٕ، بیٚیہِ اَنٮ۪کھ سِنۍ پاوا رۄپیہِ ہَتَس کھنٛڈَس تہٕ اَتے کَرو کٲم، دِمو تِمَن وۄنۍ سۄے، وۄنۍ کیٛاہ کَرو؟ اَہَن، اگر تِم راتَس بیٖٹھۍ تہٕ تیٚلہِ گژھِ یہِ کۄکَر پوٗر تہِ لَگہِ ہا اوٗرۍ۔ تٔے ساجا، کیٛاہ ہے رووُے ژےٚ؟ کینٛہہ نہ بِنۍ، کینٛہہ نہ بِنۍ۔ پٔژھِس ہے چھُ خۄدایَن تھوٚمُت عزت۔ وٕچھ کیٛاہ چھَکھ ژٕ وَنان۔ یِم کَتھٕ ناے گژھٕ وَننہِ۔ وَلَے بہٕ ہے اَنہٕ کۄکَر پوٚت تہِ، سِنۍ پاو تہِ ہے اَنہٕ۔ وَلَے اگر تٔمِس زنٛگہٕ ژور تہِ آسہٕ، بہٕ ہے اَنہٕ زنٛگہٕ تہِ۔ مےٚ ہے چھِ پَتہ ژےٚ چھُے زنٛگَن ہُنٛد زیادٕ شوق۔ ژٕ آسَکھ یِم زنٛگہٕ کھٮ۪وان منٛزٕ منٛزٕ، بیٚیہِ چھے ژےٚ تَگان رَننہِ تہِ یِم زنٛگہٕ اَصٕل پٲٹھۍ۔ وَلَے کینٛہہ نَے چھُنہٕ پَرواے۔ بہٕ ہے گژھٕ تیٚلہِ أمِس کَسایَس نِش۔ نَے وَلہٕ تٔمِس سۭتۍ ہے چھُ برادٔری۔ وَنہوس اورُک یورُک تہٕ بیٚیہِ اَنَے بہٕ کۄکَر پوٗتا تہِ۔ بیٚہنہِ راتَس، کینٛہہ نَے چھُنہٕ پَرواے۔ رۄبَن ہے چھُ پٔژھِس تھوٚمُت تھوٚد درجہٕ۔ پَژھنٕے ہوتَے گوٚژھ عزت کَرُن۔ پنٛنٮ۪ن ہُنٛدُے چھُ سہل۔ پٔژھِس گوٚژھ کَرُن رُت عزت، بیٚیہِ تہِ چھُ أمِس جمشیٖدَس تَتٮ۪ن ہووُر گَرِ۔ اَہَنہِ سونٛچان آس، کیٛاہ رووُے ژےٚ؟ تو بہٕ ہاو چھَس سٲرٕے سونٛچان۔ مےٚ ہاو چھُ پَتہ کُس کیٛاہ چھُ۔ وۄنۍ ہاو ہٮ۪م ژٕ ییٚتٮ۪ن۔ پٔژھِس چھُ پٮ۪وان عزت کَرُن۔ تو تِمو آسان تِتھی پٔژھی، یِمَن سۭتۍ رٕژرومُت آسان۔ تِمو نَے زانٛہہ نظر دِژٕکھ نتھ مُصیٖبت وِزِ۔ وۄنۍ اَمی أسۍ چھا یِوان أمِس گُلشنس سۭتۍ کِنہٕ کِہیٖنۍ؟ بیٚیہِ کیٛاہ چھُکھ دَپان؟ ژٕ ٲسٕکھ یِم زنٛگہٕ کھٮ۪وان، ژےٚ پانَس شوق چھُ یِمَن زنٛگَن ہُنٛد۔ یہِ پیٛانووُے مےٚ یاد، وۄنۍ آسہِ نہٕ آبہٕ گٲلۍ آمٕتۍ أنٛدرٕے۔ بیٚیہِ کٔرۍ زِ کٲم، چَپنہِ مال أنۍ زِ اَپٲری۔ مےٚ ہاو چھے تٔمِس چَپنہِ مال نٲر ترٛاوٕنۍ۔ اہن حظ، تٔمۍ دوٚپ، بہٕ گژھٕ دۄن دۄہَن تہٕ آز گٔے 10-20 دۄہ، سۄ چھِ وۄنۍ پَکان۔ چَپنہِ مالہِ تہِ چھَس ضروٗری ترٛاوٕنۍ، تٔمِس تہِ گوٚژھ نہ باسُن عزتٕے چھُم کَران۔ ماجہِ تانۍ تہِ گوٚژھ باسُن بوٚڑ عزت چھِ یِم أمِس گُلشَنَس کَران۔ تٔے کیٛاہ ہے گوٚوُے ژےٚ؟ کٔرکھے میٛٲنۍ پروردگارن باورٕ۔ یہِ ہے چھُے گۄناہ۔ وٕچھ کیٛاہ چھَکھ ژٕ وَنان؟ باورٕ کَتھ کیٛاہ چھَکھ ژٕ وَنان؟ تَلَے روز ییٚتٮ۪ن دوٗر۔ دَپان چھَکھ بہٕ ترٛاوٕ تٔمِس چَپنہِ مال، خۄداے کَرنی رحم۔ تہٕ تٔمۍ سٕنٛز موج کیٛاہ ہے سونٛچہِ اگر ژٕ تٔمِس کینٛہہ وَنَکھ؟ ژےٚ چھُے آسان خبر کَمیُک جیڑٕ، پَتہٕ چھِ یہِ گُلشن رَٹان بِچٲر۔ آ، دِوان چھِیَس پامہٕ۔ ہے بِچٲر شریٖف، وۄنۍ گژھان ہے چھِ مجبوٗری کُنہِ ساتہٕ۔ ماجہِ اوسُس تَتٮ۪ن دود، اَہنہِ اَمے بیٖٹھ، نَتہٕ کَتہِ بیٚیہِ ہا۔ کینٛہہ نَے بِنۍ، کینٛہہ نَے بِنۍ۔ اَصلی ہے بِنۍ چھے نہٕ ژےٚ یِمَن کورٮ۪ن ہِنٛز قدر کِہیٖنۍ۔ کورٮ۪ن ہِنٛز قدر گٔژھ لَگہِ ہا کَرٕنۍ۔ ژےٚ خۄدایَس حوالہٕ پنٛنہِ کورِ چھے ژےٚ تِم لُکہٕ ہٕنٛدٮ۪ن گَرَن منٛز، ییٚلہِ ژٕ أمِس کَرٮ۪کھ یِتھ پٲٹھۍ، سانٮ۪ن کورٮ۪ن سَتایَن نہ وٲرِو گَرَس منٛز۔ سمجھٕے ناو چھُ مےٚ یِوان چون نہ۔ بہٕ چھَس دَپان، ژٕ کِتھ پٲٹھۍ چھُکھ أمِس گُلشَنٕنۍ طرفدٲری کران؟ أمۍ سٕنٛزٕے دٕرٕے چھُکھ ژٕ کران۔ راتھ تام اوسُکھ ژٕ دَپان، خۄداے کٔرۍتَن یِژھِ نۄشہِ نِش رحم۔ آز چھُکھ ژٕ کران گُلشَنٕنۍ دٕرٕے۔ خبر کَتھ پٮ۪ٹھ؟ مےٚ ہاو باسان، سۄ چھِ گٔمٕژ اَپٲری پیٖرَس نِش۔ ظٲہرَس چھِن أنۍمٕتۍ تٲویٖز، پوڑیمٕتۍ چھِ تٲویٖز۔ اَمے ناوٕ ٲسٕس بہٕ تٔمِس دِوان کُن گژھنہٕ۔ مےٚ ییٚلہِ پَتہٕے ٲس سۄ آسان کُن نیرنَے، ژٕ چھُکھ لاگان تٔمۍ سٕنٛزٕے دٕرٕے کَرٕنۍ۔ سَمجھٕے چھُنہٕ مےٚ یِوان سَمجھٕے۔ تَلَے مےٚ دِ تہٕ ییٚتٮ۪ن معٲفی۔ ژےٚ سۭتۍ گژھِ شوٹھَس آسٕنۍ ہٮ۪کَتھ، مگر وٕنکٮ۪ن چھَنہٕ مےٚ ہٮ۪کتھا وٮ۪کتھا۔ مےٚ چھُ پننُے بُخارات ووٚتھمُت أنٛدرٕ۔ مےٚ چھُ سُہ نٲزِل گوٚنٛڈمُتُے۔ وۄنۍ گوٚژھ کرُن خۄداے پننُے رحم۔ پٮ۪ٹھٕ آیَکھ ژٕ یوٚتَن پِستوٗل ہٮ۪تھ نہ۔ ژٕ چھَکھ بٔلۍ ہنٛگتہٕ منٛگَس پٮ۪ٹھ اِنسانَس مٮ۪نٛگہٕ پھَلناوان۔ وَلَے بہٕ ہا گژھٕ دُکانسٕے پٮ۪ٹھ۔ اگر بہٕ ژےٚ سۭتۍ کتھن بِہُس تہٕ شام تام مۄکلن نہٕ اسہِ کتھٕے، تہِ چھِ مےٚ پتہٕے۔ ژٕ چھکھ پتہٕ اکہِ کتھِ پٮ۪ٹھ واتان بیٚیِس اندس۔ بلے بہٕ ہا گژھٕ أمِس قصٲیس نِش، بہٕ ہا ہٮ۪مہٕ أمِس مژھِ پاوا۔ اتے کرو کٲم، اتے انو کۄکر پوٗتا تہِ، بلکہِ زن راتس بیٖٹھۍ۔ تِمن ؤنۍ زِ ہا فون پٮ۪ٹھٕے۔ ہے، ادٕ کتے گژھن پتہٕ واپسٕے، ییٚلہِ شامن اورے یِن؟ پتہٕ کر کھٮ۪ن بتہٕ تہٕ پتہٕ کر گژھن واپس؟ ژےٚ ہا چھُ راتس پٮ۪ٹھ مسلہٕ۔ سُہ نہ گژھِ دۄن ترٛٮ۪ن دۄہن بِہِنۍ۔ وَلے بہٕ ہاے گژھے تہٕ ژٕ وَن أمِس جمشیٖدس۔ تۄہہِ سلیمہ لَجہِ چھِ یِمو پاورٕ والیو تہِ ہاے تُل جیڈٕ۔ یِم کیبِن چھِ یپٲرۍ یِم تارٕ لاگان نہ۔ صُبحٲے کیبِن تھوٚو یِمو پاور ژٔٹِتھ۔ مُصیٖبتٕے ناو کیٛاہ وۄتھِ صُبحٲے پٮ۪ٹھ۔ تہٕ مےٚ حظ چھُے لگے سورُے رننَے۔ پٮ۪ٹھٕ ہا یِم آز گُلشن نہ، ہیما مالِنۍ یِم آز لگہِ ہا گرٕ۔ بیٚیہِ اَنٮ۪م سۄ دۄن نفرن سۭتۍ۔ زن چھُس ییٚتہِ نوکر۔ آز چھکھ پوٚژھ یُن سہل لٔسۍ۔ آز حظ چھُ 2000 ڈبل گژھان أتی خرچہٕ ییٚلہِ پوٚژھ چھُ یِوان۔ آز چھا کم درٛۄجر؟ وۄنۍ اوس ساروٕے سہل۔ یِمو پاورٕ والیو تہِ لاگان یپٲرۍ یِم تارٕ نہ، یتھ ما لاگن وۄنۍ میٖٹر؟ لگہِ ہا تھوٚومُت پاور ژٔٹِتھ۔ تَلَے بٲدیان رژھا دِ اَسہِ، مۄکلیومُت بیٚیہِ بٲدیانٕے۔ ہتے وۄنۍ ساجا، ٲخٕر گرے چھُس یِوان، آزے 20 دۄہہِ یی گرٕ۔ کم سے کم گٔژھِس نفر زٕ سۭتۍ آسٕنۍ۔ تیٚلہِ کیٛاہ کُنی زٔنی یا؟ اہن تِم کیٛاہ سونٛچن؟ اصلی ہے وٕنہِ چھکھ ژٕ باورے۔ تہٕ مےٚ تہِ حظ چھُ لگے سورُے بیٚیہِ رننَے۔ مےٚ تہِ نہ حظ چھُے روٚنمُت کِہیٖنۍ۔ صُبحن ٲسِم رایَس زٕ۔ توتہِ حظ چھُ مےٚ کالچَنُک سُم بَتہٕ تھوٚمُت صُبحٲے رٔنِتھ۔ مےٚ ٲس نہ پَتہٕے یِم چھِ پَتہٕ دۄہَس ژھٕنان پاورَس ڈاکھ کٔرِتھ تہٕ تھاونٕے چھُنہٕ۔ تہٕ لٔسۍ ہے دَپان اَتھ لَگن میٖٹر اَسی 5-5، 6-6 ساس بِل رٮ۪تہٕ پَتہٕ رٮ۪تہٕ۔ نَتہٕ ٲس کَمٕے غریٖبی تہٕ وۄنۍ یی وارَے۔ تہٕ وۄنۍ کیٛاہ کَرو، وار تہِ چھُنہٕ پاورٕ وَرٲے۔ أسۍ حظ چھِ ظُلمَس تَل لَگے۔ یہِ ہے زانن تِمَے قدر یِمَن میٖٹر چھُ وٕنکٮ۪ن لٲگِتھ، یِمَن 6-6 ساس، 5-5 ساس چھِ بِل یِوان۔ اَسہِ ٲسۍ رۄپیَس 1500 یِوان، باسنٕے اوس نہٕ۔ اَسہِ اوس مُفتُک زَن پاوَر آسان لَگے۔ وۄنۍ ییٚلہِ اَسہِ تہِ لاگن میٖٹر تہٕ وۄنۍ کیٛاہ کَرو لٔسۍ؟ تۄہہِ مہ ہٮ۪تھ دِلَس پٮ۪ٹھ۔ خۄدایَن چھا وٕنیُک تام کانٛہہ ترٛوومُت، وۄنۍ ترٛایہِ اَسہِ۔ نہ، اَسہِ نَے تَمہِ حِساب زالنٕے پاوَر، اَسہِ کیٛاہ؟ بٲتہِ اَکھ چھُ آسان کِچنَس دَزان تہٕ بَس۔ بیٚیہِ چھُ أمِس جمشیٖدنِس کُٹھِس اَکھ بٔتۍ لٲگِتھ، لَگہِ اَسہِ کَتہِ چھُ زیادٕ پاوَر زالُن؟ یہِ یی وۄنۍ تِمنٕے سَمٕجھ، یِمَن ترٛےٚ ترٛےٚ ژور ژور گیٖزَر ٲسۍ نہٕ آسان لٲگِتھ، کِچنَس اَکھ، باتھ روٗمَس اَکھ لٔسۍ، دوٚیمِس پورَس بیٛاکھ گیٖزَر۔ چانہِ جانَس خٲر ٲسِن، اورٕ ٲسی لَگے مَچہِ وَچہِ لاگمَژ۔ گیٖنٛتۍ ٲسۍ ییٚتھۍ دِوان دٲرِتھ اَتھ مَچہِ نہ، پاورَس اوس بُنیُل زَن یِوان۔ تٔتھۍ سۭتۍ اوس ژونٛگٕے ژھٮ۪وان، ییٚلہِ خبر کُس اوس گیٖنٛتۍ دِوان دٲرِتھ۔ اَصٕلَے گژھِ مےٚ باسان یی، گژھِ نہٕ دِژِ بَلاے، وۄنۍ کیٛاہ کَرو؟ تۄہہِ اوہاے اَکہِ چیٖزَے گوٚو ٹھیٖک تہِ، مگر بہٕ ہے چھَس سونٛچان لَگہِ ہا بَلاے پَنُن۔ ہُتھ پٲٹھۍ ٲسۍ کَمٕے بَران، وۄنۍ رٮ۪تہٕ پَتہٕ رٮ۪تہٕ یی نہ 2-2 ساس، 4-4، 5-5 ساس بِلَے، اَتے چھُ بیٚہوان اِنسانَس ہاٹھٕے۔ یِتھ پٲٹھۍ ٲسۍ یوٗتاہ اِنسانَس خۄش اوس گژھان، تیوٗت اوس پاوَر خرچاوان۔ لٔسۍ ہے ہُتھ پٲٹھۍ نہ چھے بٔتۍ تہِ یَلہٕ ترٛاوٕنۍ۔ اِنسانٕے کھوٚت پَتہٕ بٔتۍ یَلہٕ ترٛاونَس۔ یِتھ پٲٹھۍ اوس پانَس تام، زٕ زٕ ہیٖٹر تہِ تھایہِ ہا اِنسان، پانٛژھ پانٛژھ گیٖزَر تھٲیزِ ہا، ٹٮ۪نشَنٕے اوس نہٕ۔ اَسہِ ہے اوسُے لٔسۍ ہے گیٖزَر زٕ تہِ۔ بیٚیہِ چھُ اَسہِ نیٚبرِمِس باتھ روٗمَس آبہٕ مٔٹ لٲگِتھ، تَتھ تہِ چھُ اَسہِ بایلَر آسان ترٛٲیِتھ۔ تہٕ واے، وۄنۍ چھُس دَپان، وۄنۍ کیٛاہ کَرٕ؟ أتھۍ منٛز چھُے لَگے بَلاے ژُرٕ وُرٕ ہُنٛد یَتھ اَنٛدَن کِہیٖنۍ۔ یِم چھِ دَپان کیٛاہ تام سٕماٹ میٖٹر تہٕ أسۍ کیٛاہ وَنو، مےٚ چھَنہٕ پَتہٕے تہِ کیٛاہ گوٚو۔ دَپان، اَتھ چھُ أتی کھَسان، اگر ہورُک یورُک پاوَر یی ژوٗرِ لاگنہٕ۔ تۄہہِ وَلَے وۄنۍ یہِ باقیَن بَنہِ، تہِ بَنہِ اَسہِ تہِ۔ ہٮ۪تہٕ پریشٲنی۔ اَتہِ دِژٕتھ بٲدیان رژھا ہے۔ یہِ گٔنہِ شِشتٕر اوس دَپان بہٕ اَنہٕ زنٛگہٕ ژور تہٕ وَلَے پَتَے سوزَے لَگے بہٕ سِنۍ رَژھ اگر تٔمۍ اَنہِ۔ گۄڈٕ گژھِ نہٕ تٔمِس ہوٗنۍ کھیٚنۍ، سُہ چھُنہ یورَے نِوان ٹھیلہٕ نہ۔ پَتہٕ اَنان نَکھَس پٮ۪ٹھ، یوٗت کال اوترٕ تہِ ٲسِس ہوٗنۍ درٛوڑیمٕتۍ، بال بال اوس بَچومُت۔ وۄنۍ اگر اَنہِ تہٕ تیٚلے اَنَے بہٕ، بہٕ تہِ لَگے بَلاے پَتہٕ ژےٚ تہِ شِرَس۔ اَتہِ کٔرٕتھ کٲم، بٲدیان دٲنیا دِکھَے، بہٕ ترٛاوہا اَتھ شِنِس۔ خبر وۄنۍ ما آسن پَکان تہٕ وۄنۍ ہے تھاووکھ اَصٕل پٲٹھۍ لَگہِ ہا رٔنِتھ۔ وۄنۍ دَپن پَتہٕ چھُکھ نہٕ زہرٮ۪س سیُن تہِ تَگان رَنُن۔ وۄتھِ لٔج شے، اَسہِ حظ چھُے مۄکلیومُت پَنُن، بہٕ ہے نیرَے بیٚیہِ پَتہٕ۔